اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، أزیُک سبق چھُ، یعنی دوٚیمہِ جمٲژ ہٕنٛدۍ، دوسری جماعت کی اردو کتاب سے ہے۔ یعنی جو آج کا سبق ہے، یہ دوسری جماعت کی اردو کتاب سے ہے۔ ٹاٹھیو بچو، کٲشِر پٲٹھۍ وَنہٕ بہٕ تۄہہِ، أزیُک یہِ سبق چھُ، یہِ چھُ دوٚیمہِ جمٲژ ہٕنٛدِ اردو کِتابہِ منٛزٕ۔ سبقُک ناو چھُ تندرستی ہزار نعمت ہے۔ یہِ چھُ صفحہ نمبر 55، یعنی 55۔ تُہۍ کٔڑِو پنٕنۍ اردو کِتاب 55، یعنی صفحہ نمبر 55، تہٕ کٔڑِو یہِ سبق۔ سبقُک ناو چھُ تندرستی ہزار نعمت ہے۔ آز پرو یِہوٚے سبق۔ سبقس چھِ کینٛہہ لفظ دِتھ، یِم لفظ پرٕ بہٕ۔ گۄڈٕنیُک لفظ چھُ تازہ۔ تازہ گوٚو نوٚو۔ تازہ وَنو أسۍ نٔیِس تہِ، یعنی فرٛٮ۪ش۔ یِتھَے پٲٹھۍ چھُ صحت مند۔ صحت مند گوٚو تندرست روزُن، صحت مند روزُن، تندرست آسُن۔ یِتھَے پٲٹھۍ چھُ مُقوی۔ مُقوی گوٚو طاقت دِنہٕ وول، طاقت دِنہٕ وول، طاقت دینے والا، مُقوی، طاقت دینے والا، مُقوی گوٚو طاقت۔ یِتھَے پٲٹھۍ حفاظت۔ حفاظت گوٚو محفوٗظ، حفاظت گوٚو بچاو تہِ، حفاظت گوٚو بچاو تہِ۔ سبقُک ناو چھُ تندرستی ہزار نعمت ہے۔ تندرستی ہزار نعمت ہے۔ سبقُک ناو چھُ تندرستی ہزار نعمت ہے۔ یُس سۄ تندرست صحت چھُ، یُس سۄ ساسن نعمتن برابر چھُ۔ تندرستی چھِ ساسن نعمتن برابر۔ نعمت گٔے دولت۔ ٹاٹھیو بچو، یِتھَے پٲٹھۍ چھِ تندرستی یُس چھُ، صحت، اِنسان سُنٛد صحت چھُ، یہِ چھِ بٔڑ دولت اکھ، سٮ۪ٹھاہ بٔڑ دولت۔ نعمت گٔے دولت، یعنی تندرستی یۄس چھِ، صحت چھُ اِنسانَس سٮ۪ٹھاہ، یعنی ساسن نعمتن برابر۔ تندرستی ہزار نعمت ہے۔ تندرست اور صحت مند جسم کے لیے، یعنی تندرست اور صحت مند جسم کے لیے تازہ ہوا چاہیے، صاف پانی چاہیے۔ مقوی غذا چاہیے۔ ہوا کو صاف رکھنے کے لیے درختوں کی حفاظت کرنا ضروری ہے۔ ہوا کو صاف رکھنے کے لیے درختوں کی حفاظت کرنا ضروری ہے۔ ابلا ہوا پانی صاف ہوتا ہے، اس لیے پانی ابال کر پینا چاہیے۔ ابلا ہوا پانی صاف ہوتا ہے، اس لیے پانی ابال کر پینا چاہیے۔ ٹاٹھیو بچو، مقوی غذا میں دودھ اور گوشت شامل ہیں۔ مقوی غذا میں دودھ اور گوشت شامل ہیں۔ تازہ پھل، دالیں اور سبزیاں بھی طاقتور غذا ہیں۔ پیارے بچو، یاد رکھنا، تازہ پھل، دالیں اور سبزیاں بھی طاقتور غذائیں ہیں۔ جسم صحت مند ہو تو آدمی سب کام کر سکتا ہے۔ ایک تندرست جسم میں ہی تندرست دماغ ہوتا ہے۔ یعنی جسم صحت مند ہو تو آدمی سب کام کر سکتا ہے۔ ایک تندرست جسم میں ہی تندرست دماغ ہوتا ہے۔ اسی لیے کہتے ہیں کہ تندرستی ہزار نعمت ہے۔ بیٚیہِ پرٕ بہٕ، تندرستی ہزار نعمت ہے۔ سبقُک ناو چھُ تندرستی ہزار نعمت ہے۔ یُس سۄ تندرستی چھِ، صحت چھُ، یہِ ہسا چھُ ساسس نعمتس برابر۔ یہِ چھُ ساسس، یعنی تندرستی صحت روزُن چھُ، صحت چھُ، تندرستی چھِ ساسس نعمتس برابر۔ تندرست اور صحت مند جسم کے لیے۔ تندرست اور صحت مند جسم، یعنی انسان سُنٛد، یہِ ہسا یہِ طاقت خٲطرٕ، صحت مند روزنہٕ خٲطرٕ، صحت مند جسمہٕ خٲطرٕ کیٛاہ چھُ ضروٗری؟ یِم چیٖز تھٲیِو تُہۍ یاد تُہۍ۔ اَمہِ خٲطرٕ چھُ، یعنی تندرست اور صحت مند روزنہٕ خٲطرٕ چھُ اِنسانَس کیٛاہ، جسمَس گژھِ آسُن کیٛاہ؟ کَمِچ ضروٗرت چھِ؟ تازٕ ہوہٕچ ضروٗرت۔ تازہ ہوا چاہیے، یعنی تازٕ ہوہٕچ چھِ ضروٗرت۔ بیٚیہِ کیٛاہ چھِ؟ صاف پانی چاہیے، صاف پانی گژھِ آسُن، یعنی صاف آب گژھِ آسُن۔ اَکھ گوٚو، نہ، یہِ گژھِ یاد تھاوُن، اَکھ گوٚو تازٕ ہوا، بیٚیہِ گژھِ صاف پانی آسُن، یعنی گنٛدٕ پانی گژھِ نہٕ آسُن کینٛہہ، صاف پانی گژھِ آسُن۔ یِتھَے پٲٹھۍ چھُ ٹاٹھیو بچو، مقوی غذا چاہیے، یعنی سُہ غذا یُس طاقت دِنہٕ وول غذا آسہِ۔ مقوی غذا گوٚو طاقت دِنہٕ وول غذا، طاقت دِنہٕ وول غذا۔ ہوا کو صاف رکھنے کے لیے درختوں کی حفاظت کرنا ضروری ہے۔ دَپان، ہوا صاف تھاونہٕ خٲطرٕ چھِ کُلٮ۪ن ہٕنٛز حفاظت کَرٕنۍ ضروٗری۔ یعنی کُلۍ چھِ ہوا صاف کَران، کُلۍ چھِ کَران ہواہَس صاف۔ اَسہِ پَزَن نہٕ کُلۍ ژَٹٕنۍ زیادٕ کِہیٖنۍ، اَسہِ پَزَن نہٕ کُلۍ ژَٹٕنۍ، کیٛازِ اَسہِ پَزِ کُلٮ۪ن ہٕنٛز حفاظت کَرٕنۍ، تاکہِ اَسہِ میلہِ زیادٕ، تاکہِ یِم چھِ دِوان، یعنی یِم چھِ دِوان اَسہِ تازٕ ہوا، فرٛٮ۪ش ہوا دِوان چھِ یِم۔ لہذا چھِ یِہٕنٛز حفاظت کَرٕنۍ ضروٗری، یعنی کُلٮ۪ن ہٕنٛز حفاظت کَرٕنۍ چھِ اَمہِ وجہ ضروٗری کہِ یِم چھِ اَسہِ تازٕ ہوا دِوان اور صاف ہوا دِوان، یُس سانہِ خٲطرٕ زِندٕ روزنہٕ خٲطرٕ سٮ۪ٹھاہ ضروٗری چھُ۔ یِتھَے پٲٹھۍ ابلا ہوا پانی صاف ہوتا ہے، اس لیے پانی ابال کر پینا چاہیے۔ دَپان، یہِ ہسا گژھِ، یُس ترٛیش چھِ، ترٛیش گژھِ گرٛٮ۪کوِتھ چیٚنۍ، بیٚیہِ گژھِ پَتہٕ، اس لیے پانی ابال کر پینا چاہیے۔ یہِ گژھِ، یعنی ابال کر پینا چاہیے، یہِ گژھِ گرٛٮ۪کوِتھ چیٚنۍ، یہِ گژھِ پَتہٕ، مطلب، یہِ ہسا یہِ اَکہِ گِلاسہٕ منٛز بیٚکِس گِلاسَس منٛز پھِر یِتھ پٲٹھۍ، پَتہٕ کٔر یہِ، یعنی ابال کر پینا چاہیے، گرٛٮ۪کوِتھ چیٚنۍ، صاف کٔرِتھ چیٚنۍ، صاف ترٛیش چیٚنۍ۔ مقوی غذا میں دودھ اور گوشت شامل ہیں۔ ٹاٹھیو بچو، مقوی غذا یُس چھُ، اَتھ منٛز چھُ دَپان دۄد تہٕ ماز شٲمِل۔ یعنی مقوی غذا چھُ دۄد تہِ، ماز تہِ چھُ، تَوَے وَنان چھِ مقوی غذا میں دودھ اور گوشت شامل ہیں۔ اَتھ منٛز چھُ دۄد تہِ شٲمِل تہٕ ماز تہِ شٲمِل۔ بیٚیہِ کیٛاہ چھُ؟ بیٚیہِ چھِ تازہ پھل۔ بیٚیہِ گژھِ، یعنی نوٚو پھل، فرٛٮ۪ش پھل، کیلہٕ چھِ، دَچھ چھِ، دٲن چھِ، یِتھَے پٲٹھۍ چھِ تازٕ پھل، یِم گٔے تازٕ پھل، یِم چیٖز کھیٚنۍ، مٮ۪وٕ کھیٚنۍ، دالیں، دالہٕ کھیٚنۍ اور سبزیاں، بیٚیہِ کھیٚنۍ سبزی کھیٚنۍ، بیٚیہِ طاقتور غذا ہیں۔ یِم تہِ ہسا چھِ طاقتور غذا، یعنی مقوی غذا چھِ یِم تہِ۔ ٹاٹھیو بچو، تۄہہِ تھوٚو یاد مقوی غذاہَس منٛز کیٛاہ چھُ شٲمِل؟ تَتھ کیٛاہ چھُ شٲمِل؟ وۄنۍ کیٛاہ ؤنِو؟ مقوی غذاہَس منٛز، شاباش، مقوی غذاہَس منٛز چھِ دۄد تہٕ ماز شٲمِل۔ بیٚیہِ کیٛاہ؟ تازہ پھل، دالیں اور سبزیاں بھی طاقتور غذا ہیں۔ ٹاٹھیو بچو، جسم صحت مند ہو تو آدمی سب کام کر سکتے۔ ٹاٹھیو بچو، یہِ گژھِ یاد تھاوُن، تُہۍ چھِو زانان یہِ کہِ جسم ییٚلہِ اِنسانَس صحت مند آسہِ، تیٚلہِ ہیٚکہِ کانٛہہ تہِ کٲم کٔرِتھ۔ اِنسان ہیٚکہِ سٲرٕے کٲم کٔرِتھ۔ جسم صحت مند ہو تو آدمی سب کام کر سکتا ہے۔ ییٚلہِ جسم صحت مند آسہِ، ییٚلہِ اِنسان صحت مند آسہِ، ییٚلہِ تُہۍ تھٲیِو پانَس پٮ۪ٹھ نظر، یعنی أسۍ ییٚلہِ صحت مند آسو، تیٚلہِ ہٮ۪کو أسۍ اَصٕل پٲٹھۍ سبق پٔرِتھ، تیٚلہِ ہٮ۪کو أسۍ سارے کامہِ کٔرِتھ، ییٚلہِ صحت مند آسو۔ یِتھَے پٲٹھۍ ایک تندرست جسم میں ہی تندرست دماغ ہوتا ہے۔ ییٚلہِ اَکھ تندرست جسم آسہِ، ییٚلہِ اِنسان تندرست آسہِ، صحت مند آسہِ، اَتھ صحت مند جسم آسہِ تندرست، یعنی صحت مند دماغ تہِ، تندرست دماغ تہِ۔ اسی لیے ٹاٹھیو بچو، اس لیے کہتے ہیں، دَپان یِتھَے پٲٹھۍ چھِ أسۍ وَننہٕ یِوان کہ تندرستی ہزار نعمت ہے، تندرستی ہزار نعمت ہے۔ تندرستی یُس چھِ، یہِ چھِ ساس نعمتن برابر، یہِ چھِ ساس نعمتن برابر تندرستی۔ لہذا گژھِ صحتُک خیال تھاوُن ٹاٹھیو بچو، صحتُک، اَصٕل، خراب چیٖز گژھن نہٕ کھیٚنۍ، اَصٕل اَصٕل چیٖز گژھن کھیٚنۍ۔ یہِ گژھِ یاد تھاوُن، یعنی صاف ہواہَس منٛز گژھِ روزُن، صاف آب گژھِ چیوٚن، بیٚیہِ گژھن تِمَے غذا کھیٚنۍ یِم مقوی غذا آسَن۔ تہٕ ٹاٹھیو بچو، أزیُک سبق گوٚو یُتُے، تہٕ پگاہ پَرو اِنشاء اللہ بیٚیہِ نوٚو سبق أسۍ، تہٕ بِہِو خدا حافظ۔